صل على محمد وآل محمد۔ یہِ ٲس اکھ بیوہ اکھ، ییٚمِس ناو اوس أمۍ ٲس واریاہ وٲنٛسا گُزریمٕژ جناب رسول خدا صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ یہِ ٲسۍ وَنان جناب رسول خدا چھِ عرض کران، یا رسول اللہ، بہٕ وَنہٕ اکھ معجزہ اکھ وَنہٕ بہٕ۔ بہٕ کرٕ عرض اکھ معجزہ۔ فرمووُس، ہے بیٖوی، وَن۔ کیٛاہ چھِ یہِ؟ عرض کر یا رسول، دۄہ اَکہِ گٔیاس دولت سرا شاہ سُنٛد دۄہ۔ دۄہ اَکہِ گٔیاس شاہ سُنٛد دۄہ۔ بیٛاکھ حال، بیٛاکھ حال۔ اَکہِ حالہٕ، بیٛاکھ حالہٕ، بیٛاکھ حالہٕ۔ عرض کران، یا رسول اللہ، بہٕ گٔیَس اَکہِ دۄہ۔ شۄنٛگِتھ ٲس فاطمہ، بہٕ وَندٕ ہس۔ منزل اوس پانے الہٕ رانے۔ عرض کران، یا رسول اللہ، ییٚلہِ بہٕ ژایس، جناب زہرا وٕچھُم آرامس۔ منزل وٕچھُم پانے یِوان الہٕ۔ اتھ نہٕ کانٛہہ الہٕ، مگر یہِ یِوان پانے الہٕ۔ فرمووُس، منزلس منٛز کُس اوس؟ اُمہِ ایمن کران عرض۔ عرض کر یا رسول، منزلس منٛز اوس منزل۔ منزل یُتھ، اتھ سۭتۍ چھُنہٕ الگ وۄنۍ یِوان نظرِ کِہیٖنۍ۔ مگر اتھ منٛز کُس اوس یا رسول اللہ؟ منزلس منٛز اوس منزل۔ شاہ حسین سلطان، شاہ۔ منٛزس منٛز اوس۔ منزلس منٛز اوس۔ شاہ حسین صٲب۔ ووٚن حظ، یہِ بیٚیہِ کیٛاہ وٕچھِ؟ کیٛاہ کران عرض؟ عرض کر یا رسول، بیٚیہِ وٕچھِم تس بیٚیہِ۔ پانے پھیران۔ مےٚ وٕچھ جاے نماز ترٛٲوِتھ، اَتھ پٮ۪ٹھ وٕچھُم سجدٕ گاہ، بیٚیہِ وٕچھُم تسبیٖح، اَتھ وٕچھُم پانَے اَکھ اَکھ پھوٚل پھیران۔ حضرت زہرا چھِ آرامس اَصٕل۔ بیٚیہِ وٕچھُم تسبیٖح۔ مےٚ حظ چھِ تسبیٖح پھیران تھدِ تھدِ پانہٕ۔ فرموونَس، بیٚیہِ کیٛاہ وٕچھُکھ؟ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ٲسۍ صدا گژھان۔ ٲسۍ صدا۔ مےٚ ہسا وٕچھ ذِکرِ خۄدا گژھان، مگر نظرِ آو نہٕ کانٛہہ۔ اَتہِ وٕچھُم صدا گژھان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ فرموونَس، اے بیٚیہِ، بیٚیہِ کیٛاہ وٕچھُکھ؟ دوٚپنَس، بیٚیہِ اَنٛدٕ گرٛٹہٕ پھیران، بیٚیہِ اَنٛدٕ گرٛٹہٕ پھیران۔ پھِروان۔ ژور دیش، مگر یورٕ چھُ گۄڈٕنیُک۔ یُس یہِ یِوان، سُہ بیٚہوان ییٚتہِ۔ یورٕ جگہ، بیٚیہِ یُس پَتہٕ اورٕ یی، سُہ دی اَصٕل پٲٹھۍ۔ ییٚلہِ اَسہِ تھوٚوُس گۄڈَے گول بال۔ بیٚیہِ اَنٛدٕ کرٛٹہِ پھیران، بیٚیہِ اَنٛدٕ کرٛٹہِ۔ اللهم صل على محمد وآل محمد. یا رسول اللہ، گرٛٹہٕ اوس پھیران، حضرت زہرا ٲس آرامس، مگر نظرِ گوٚو نہٕ پھِرن وولا کِہیٖنۍ۔ اکھ صلوات۔ اللهم صل على محمد وآل۔ مےٚ ووٚن، یا رسول اللہ، یہِ کیٛاہ ٲس پُزِشن؟ أسۍ نا برونٛٹھ پہن امام حسین رسول برونٛٹھ پہن۔ اللهم صل على محمد وآل محمد. تورٕ فرمایس جواب أمیٖن رسوٗلِ۔ تورٕ فرمایس جواب رسوٗلِ۔ اللهم صل على محمد وآل محمد. بیبیاے، یُس منزل وُچھُتھ پانے حال۔ اللهم صل على محمد. دعوت دیٖزیو جبرائیل۔ تتھ اوس الران جاو۔ کیٛازِ منزلٕے چھُ گۄڈٕ یِوان فرماوان چھُ جناب رسول خدا۔ اتھ کُس اوس؟ اللهم صل على محمد. تتھ اوس الران جبرائیل۔ منزلس الران جبرائیل۔ انان خدمت بجائی۔ انان خدمت۔ اللهم صل على محمد وآل محمد. منزلس الران جبرائیل۔ بجایہِ انان خدمت۔ اللهم صل على محمد وآل محمد. تسبیح پھران میکائیل۔ حکمِ خدا بجایہِ انان حکمِ خدا۔ اللهم صل على محمد وآل محمد. تسبیح پھران میکائیل، انان حکمِ خدا۔ اللهم صل على محمد وآل محمد. گرٛٹہٕ پھران اسرافیل پایہِ حضرت زہرا سٕنٛزِ۔ گرٛٹہٕ پھران اسرافیل پایہِ حضرت زہرا سٕنٛزِ۔ یِم حجی ملک آیہِ خدمتس آیہِ، تیٚتہِ فاطمس خدمت۔ اللهم صل على محمد وآل محمد. چھُ حضرت زہراہس کوٗتاہ مرتبہٕ چھُ۔ آرام، یہِ اوس خۄدایَن سوٗز تِم ملک، یِم تھٔدۍ ملکو منٛز چھِ حضرت زہرا سٕنٛز یہِ کٲم انجام دِنہٕ خٲطرٕ۔ اللهم صل على محمد وآل محمد. آرامس چھِ جناب زہرا سلام اللہ۔ یہِ معجزٕ پھران جامہٕ ژٹنا، رٹنا کوثرٕ۔ کٔرٕکھ سۄے فاطمہ زہرا باب مٔرِتھ آوارٕ۔ کٔرٕکھ سۄے فاطمہ زہرا باب مٔرِتھ۔ تُہۍ چھِو زانان بس 4، 5 منٹ۔ ییٚلہِ بابن وفات کوٚرُس، کۭتیاہ مُصیٖبت پیٚیہِ حضرت زہرا۔ زانان۔ کینٛہہ ٹایمٕے گوٚو، جناب رسول خدا ییٚلہِ وفات کوٚر، سقیفہٕ لوگُکھ۔ حضرت زہرا تھٲوٕکھ ودنس۔ علی مرتضیٰ چھُ امیر المومنینس سۭتۍ، تِمو کیٛاہ گوٚو اجلاس۔ کینٛہہ ٹایمٕے گوٚو، آرڈر درٛاو، أنِو علی مرتضیٰ، بیعت چھَس کرٕنۍ۔ درٛایہِ حضرت زہرا اتھ برٛانٛدس کُن، دوٚپُن، میون ما گژھٮ۪کھ حیا؟ کِہیٖنۍ گوکھ نہٕ حیا۔ اتھ دروازس تہِ آیہِ لتھ دِنہٕ۔ یِہوٚے دروازٕ، اتھ اوس کیُل، یِہوٚے سنیو وازٕ جناب زہرا۔ یہِ چھِ سۄ فاطمہ، ییٚمِس نِش کاہ امام۔ یہِ چھِ سۄ حضرت زہرا، ییٚمۍ نبوتس تہٕ امامتس واٹھ کوٚر۔ یہِ چھِ سۄ زہرا، یۄس پنُن باب اوس تھوٚد وۄتھان۔ مگر یہِ چھِ سۄ زہرا، ییٚمِس دربارس منٛز تہِ پیوٚو کھسُن۔ یہِ چھِ سۄ زہرا، یۄس تپٲرۍ تہِ پیوٚو تَتہِ۔ مگر صاحب کلام ونان، ییٚلہِ یہِ چھۄکہٕ لد حضرت زہرا گٔے، یہِ نہ سٲری ڈٮ۪گن ژٕ، اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُل، بس ٹایم چھُنہٕ تیوٗتاہ۔ اوس یِہوٚے دود للوان، پادشاہ وائے سٲنۍ پادشاہ۔ یہِ حضرت زہرا ٲس نا زخمی، أمِس اوس نا پَلو لوگمُت کینٛہہ۔ اوس یِہوٚے دود للوان۔ یِہوٚے دود اوس لگان۔ اوس یِہوٚے دود للوان۔ بس معٲفی چھُس منٛگان۔ دَپان ییٚلہِ اوس نا قضا نزدیٖک، ناد دیُت اوٚنُن شیرے خۄدایہِ۔ ییٚلہِ وفات کوٚر، تۄہہِ چھو پتہ ؤصیت کَرِنَس۔ بس یِم اکھ زٕ مِصرٕ وَنٕنۍ۔ ییٚلہِ وفات کوٚرُن تہٕ علی مرتضیٰ گوٚو بے سر۔ اَدٕ دِیَس پانے سرٛان أمیٖر اَدٕ دِیَس پانے سرٛان أمیٖر سٲری سیوٚدُے ترٛاوان ٲسٕس اسمہان۔ چھا کانٛہہ پوٚتُر مولا، چھا کانٛہہ کورِ مولا جناب علی مرتضیٰ دی اَمہِ ساتہٕ تسلی اَتھ دۄکھس؟ کیٛازِ اَمہِ دۄکھٕ گوٚو بے کس علی مرتضیٰ۔ اِستاد ؤتھِتھ روزِ، کیٛاہ اوس کران علی مرتضیٰ؟ شاہ ییٚلہِ چھوٚکھ بیوٗٹھ، پتھر بیوٗٹھ نیٚوے اوس۔ شاہ ییٚلہِ چھوٚکھ بیوٗٹھ، ییٚلہِ دستِ مُبارک مرتضیٰ ہن وُچھ، شاہیٖن چوکہٕ ٹیوٗٹھ، پتھر بیوٗٹھ اوس۔ پتھر چھُ یَلہٕ کران۔ شاہیٖن چوکہٕ ٹیوٗٹھ، پتھر بیوٗٹھ اوس۔ علی مرتضیٰ سٕنٛدِ دۄکھٕ لدٕ دۄکھٕ لدٕ اوس نا، تُہۍ دِیِو تسلیٖم۔ شاہیٖن چوکہٕ ٹیوٗٹھ، پتھر بیوٗٹھ اوس۔ ییٚلہِ ناد دیُت جناب علی مرتضیٰ ہن پننٮ۪ن خانہٕ والٮ۪ن، دوٚپنکھ، ہے، ؤلِو کٔرِو دیٖدار۔ آے بے بُتھ وٕچھنہِ دٮ۪دِ فاطمس۔ امام حسین چھُنہٕ برونٛٹھ پکان امام حسین۔ یہِ ژاران سُہ اوس دٮ۪دِ ہٕنٛدِس نادس۔ گنٛڈ یَلہٕ گٔے، پوٚتُر چلے، نَرِ درٛایِو پوٚتُر۔ ییٚلہِ نَرِ کَجہِ حضرت زہرا اَمہِ قبرٕ منٛز نٮ۪بر، جناب زینبس پیٚیہِ نظر۔ یہِ حال ییٚلہِ وٕچھِ بیٖبی زینب، لایے سۄ بَڑِ کرٛیکھا۔ زینبن دیُت صدا۔ کیٛاہ صدا دیُت؟ دوٚپنس، دٮ۪دیٲے، ژےٚ چھُے نا، ژےٚ چھے نا مٔرِتھ تہِ ماے مشان؟ امام حسین یہِ ماے، امام حسین۔ ژےٚ چھُے نا مٔرِتھ تہِ آرام یِوان، امام حسین۔ جناب زینب کیٛاہ وَنان؟ نۄمے دۄہ وَنان جناب زینب۔ دوٚپنس، دٮ۪دیٲے، مِنتھا تھٲیزِ، یہِ کربلائے ژٕ ییٖزیٛام۔ مِنتھا تھٲیزِ، ییٖزیٛام۔ أنۍزٮ۪م وَلُن کینٛژھا ییٚلہِ آسایہِ۔ ییٚلہِ بٲیِس شمشیر شُمُر لایہِ، تَمی ساتہٕ ییٖزِ۔ میٲنۍ گٔے دَپان، یِم دۄہ پیٚیہِ وٕچھِنۍ علی مرتضیٰ صٲب۔ کینٛہہ ٹایمٕے گوٚو تہٕ امام حسین وٕچھ دوٚپُن، دِیِو نا سٲری ڈیکن۔ کۭتیٛاہ دٲدۍ پیٚیہِ، کۭتیٛاہ مُصیٖبت پیٚیہِ اَتھ خانہ امامتس۔ خصوٗصاً جناب زہرا، أمۍ سُنٛدُے خوٗن پیوٚو وَتَن پٮ۪ٹھ۔ مگر ییٚلہِ کربلاہَس منٛز بیٛاکھ واقعہ تہِ گوٚو سیدِ شہداہَس منٛز۔ اگر نَے تکلیٖف گژھِ، ڈیکن دِمو سٲری۔ کیٛاہ اوس کوتُر مول کران؟ وُنہِ اوس۔ خدایا شفیع المے بیمارِ کٔرِو۔ ییٚتِس مومنَس بیمار چھُ، تٔمِس کر شفاء کُلی عطا۔ آمین۔ یہِ اکھ کتھ ونو، یہِ اکھ کرٛیکھ ونو، بیمارِ کربلاہَس رٹو آز شام کِس صُبحس تام۔ کِتھ پٲٹھۍ ونان صاحبِ کلام؟ تیٚلے زِندٕ آسہِ کربلا، أمیٖر یُس امام حسین صبرس منٛز تھاوان۔ بیمارِ کربلا۔ زنجیٖر کٔرِتھ بیمارِ کربلا۔ بے شک، اگر یہِ آسہِ ہا، ژوٗرمِس اوس کَڑِ۔ وَن بیٚیہِ، وَن ژٕ بیٚیہِ، ہے، وَن بیٚیہِ۔ وَن بیٚیہِ، وَن بیٚیہِ۔ کرہون دۄکھٕ لد بیمارِ کربلا۔ ژوٗرمِس اِمامَس کَڑِ حظ۔ بیٚیہِ کیٛاہ وَنان سا؟ کٔرِو نا وَدنَس سٲری۔ پکان چھِ، کوفس نزدیٖک وٲتۍ۔ یہِ نا سٲری ڈٹان چھِ۔ جناب سکینہ گٔے بٮ۪مار۔ ؤصیت چھِ کران پننہِ کوفٕچ، مےٚ ؤنۍ زِ نہٕ أچھ، علی اصغرس ما آیہِ أچھ وَنُن۔ مےٚ چھُ یہِ نیزس پٮ۪ٹھ وٕچھان پنُن باب۔ ییٚلہِ مےٚ أچھ وَنُن۔ کیٛاہ ووٚنُس؟ جناب سکینہ چھِ ؤصیت کران۔ دوٚپنَس کوفہٕ دیدِ، کورِ مالیو سٲری أنۍزیون یاد جناب سکینہ۔ وۄنۍ کانٛہہ پرٛژھِ یہِ کۄس بویہِ، دٔپۍ زٮ۪کھ یہِ ٲس آتہِ۔ وۄنۍ کانٛہہ پرٛژھِ یہِ کۄس بویہِ۔ کورِ مول آتِس دٔپۍ زٮ۪کھ یہِ ٲس پنژھٕنۍ گٔمٕژ بٮ۪مار۔ جناب۔ أکِس چھِ أکِس۔